یِتھ کٔنۍ پرٛژھُکھ جُنید بغدادیَس، دوٚپُس، اے وقتٕکۍ ولی، مےٚ وَنکھ نا، گۄڈٕ پروا نبیَس درود کِنہٕ گۄڈٕ کرو استغفار؟ گۄڈٕ پروا نبیَس درود کِنہٕ گۄڈٕ کرو استغفار؟ جُنید بغدادیو دیُت جواب، دوٚپنس، سوال کرن والیو، نا، نا، گۄڈٕ ہا چھُ پٮ۪وان پلو چھلنُے تہٕ پتہٕ چھس پٮ۪وان عطر متھٕنۍ۔ گۄڈٕ گوٚو پلو چھلُن، پتہٕ گٔے عطر متھٕنۍ، لہذا گۄڈٕ گٔے معٲفی منٛگٕنۍ۔ گۄڈٕ گٔے، ییٚلہِ معٲفی منٛگکھ، معٲفی منٛگِتھ ٲسۍ درود پران حضرت رسول کریمس۔ تِتھے کٔنۍ رۄب فرماوان، رۄب سُنٛد حبیب فرماوان، گۄڈٕ چھلان چھُے پروردگار، چھُے سوزان پنٕنۍ رحمت۔ گۄڈٕ چھُے سوزان پنٕنۍ۔ ییٚلہِ یہِ رحمت تگی رٹٕنۍ، ییٚلہِ اتھ رحمتس قریب تگی گژھُن، پتہٕ کیٛاہ با چھُ مغفرت بنان چون مقدر۔ پتہٕ چھُ مغفرت بنان چون۔ ییٚلہِ مغفرتس قریب گوٚو، ییٚلہِ مغفرت حٲصِل کوٚرُکھ، وۄنۍ شوٗبی ژےٚ أکِس آزٲدی از نارِ جہنم۔